نرے سواگت، ویلکم، ہوننگ چھُسے ییٚتھۍ چینلن منٛز۔ دپان اکہِ دۄہ اوس اکھ کۄکُر کُلِس پٮ۪ٹھ۔ دُپہر ووت تہٕ دِژٕن بانگ۔ شال پیوٚو وٲتِتھ۔ دوٚپنس، "کۄکر کاکا، بانگ تہِ دِژٕتھ، وس بۄن اِکوٹہٕ پرو نمازا۔" کۄکُر گوٚو پریشان، اورٕ یور ترٲوٕن نظر۔ دوٗرِ وُچھُن سٕہہ۔ سٕہہ اوس أتھۍ کُلِس کُن پکان۔ ووٚنُن شالس، "شالہٕ کاکا، سٕہہ چھُ یوٗرۍ کُن پکان۔ بہٕ تہِ وسہٕ بۄن، ترٛٮ۪شوَے پرو اِکوٹہٕ نٮ۪مازا۔" شالس یام سٕہس کُن نظر پیٚیہِ، لٔٹ دبٲوِتھ ژوٚل۔ کۄکرن دیُتُس آلو، "ہے بڑٕ بےمان درٛاکھ ژٕ، نسا تہٕ نٮ۪ماز پرکھ نا؟" شالن ووٚننس، "ژلان ژلان، ٹھٔہر سا، مےٚ پھُٹٕے طہارت، بہٕ یِمے گۄڈٕ طہارت کٔرِتھ۔"